ییٚلہِ بہٕ لۄکُٹ اوسُس، بہٕ اوسُس لاگان کِتھ پٲٹھۍ زٔمیٖنَس منٛز، اکھ زٕ دۄہ گژھان، بہٕ اوسُس بیٚیہِ کھالان ہیوٚر، وٕچھان اَتھ آیا موٗل۔ پَتہٕ اوس بیٚیہِ لاگان، پَتہٕ اوس بیٚیہِ صُبحٲے وٕچھان اَتھ آیا موٗل۔ السلام علیکم ورحمۃ اللہ۔ تُہۍ ٲسِو وٕچھان بیلچہِ اَتھَس منٛز، تُہۍ مہ ٲسِو سونٛچان راسِک چھِ آز باغَس منٛز، یہِ چھِ ذرا محنت کَرَن وول، یعنی یہِ چھِ ذرا ژوٗرَن وول، یہِ چھِ آز پٮ۪ٹھ زٔمیٖندٲری کَرَن وول۔ بایو، یہِ غلط فہمی کٔرۍزیو دٮ۪ماغ منٛز دوٗر۔ یہِ چھِنہٕ کانٛہہ کَتھَے۔ بہٕ چھُس آز ووٚتھمُت وارِ منٛز، تہٕ مےٚ ووٚن بہٕ ہاوٕ بایَن اَکھ ترکیٖب۔ اگر کانٛہہ اِنسان اَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ محنت کَرِ، سُہ ہیٚکہِ لَچھَن منٛز اَتھ پٮ۪ٹھ پونٛسہٕ کَمٲیِتھ۔ تو کیٛاہ چھِ یِژھ ترکیٖب یَتھ پٮ۪ٹھ اِنسان ہیٚکہِ لَچھَن منٛز پونٛسہٕ کَمٲیِتھ؟ اَتھ خٲطرٕ چھِ اَسہِ ضوٚرَتھ اَکھ کینچی، اَکھ ڈَبہٕ، اَکھ بیلچہٕ، بیٚیہِ اَکھ چیٖز تہِ وَنو بہٕ تۄہہِ۔ تو تَنہٕ پٮ۪ٹھ اوسُس بہٕ تۄہہِ رِکویسٹ کَران، پیج کٔرِو فالو، چَنَل کٔرِو سَبسکرایب۔ تُہۍ ٲسِو نہٕ مانان کینٛہہ، آز چھِ سیوٚد وارنِنٛگ آ وارنِنٛگ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، بیلچہٕ چھِ اَتھَس منٛز یِتھ پٲٹھۍ سیوٚد۔ تو ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چَنلہِ پٮ۪ٹھ یَتھ زَن ناو چھِ کٲشُر بوے۔ تو let us start the video. اگر تُہۍ چھِو یَژھان یہِ بِزنِس سٹارٹ کَرُن، اَتھ خٲطرٕ چھِ اَسہِ ضوٚرَتھ اَکھ کینچی، اَکھ بیلچہٕ، بیٚیہِ کینٛہہ ڈَبہٕ، بیٚیہِ اَکھ کٕنۍ، یہِ بَنہِ کُنہِ جایہِ تہِ، یہِ آسیو تۄہہِ پَے۔ بیٚیہِ میٚژ، تو میٚژ بَنہِ سہل سہل کُنہِ، اَتھ خٲطرٕ چھُ ضروٗری گژھُن بازر، بازرٕ بَنہِ میٚژ۔ تو گۄڈٕنٮ۪تھ چھِ میٚژ اَنٕنۍ۔ تو میٚژ أنۍ مےٚ، بہٕ تھوٚکُس مگر۔ تو یہِ چھِ تھوڑا موٗرِنۍ اَصٕل پٲٹھۍ میٚژ۔ اَصٕل پٲٹھۍ چھِ یہِ موٗرِنۍ۔ بیٚیہِ چھِ اَنٕنۍ صاف میٚژ۔ تہٕ دٔر میٚژ، سۄ چھِنہٕ اَتھ ضوٚرَتھ کِہیٖنۍ، یعنی سۄ لَگہِ نہٕ اَتھ کینٛہہ۔ تو پَتہٕ کیٛاہ چھُ کَرُن؟ میٚژ أنِو تُہۍ سٮ۪ٹھاہ، پَتہٕ چھِ اَنٕنۍ أکیٛاہ ٹیٖنو ڈَبہٕ، یہِ ووٚنمو تۄہہِ گۄڈٕنیتھٕے مےٚ، یِم چھِ تھاوٕنۍ ایویلیبٕل۔ تو مےٚ چھِ تھٲیمٕتۍ پانٛژھ ستھ ڈَبہٕ ایویلیبٕل۔ تو یِمَن چھِ کَرٕنۍ نِکۍ نِکۍ وُلۍ کِلۍ سۭتۍ۔ مےٚ چھِ آلریڈی یِمَن وُلۍ کٔرمٕتۍ۔ تو پَتہٕ کیٛاہ چھُ کَرُن؟ پَتہٕ ہاوو بہٕ تۄہہِ لاسٹَس یِم کِتھ گٔے، بازرٕ کیٛاہ ریٹ چھِ یِمَن، تُہۍ کۭتِس ہیٚکِو کٕنِتھ، تہِ تہِ وَنو بہٕ تۄہہِ۔ تو ویٖڈیو کٔرۍزیو نہٕ سِکِپ کینٛہہ۔ تہٕ یِمَن منٛز چھِ پَتہٕ میٚژ ترٛاوٕنۍ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ تھوڑا گژھِ أمِس تھوڑا پٮ۪وان دَب دَب تہِ دیُن، یہِ گژھِ اَصٕل پٲٹھۍ میٚژ اَتھ منٛز ایڈجسٹ۔ میٚژ چھِنہٕ زیادٕ ہیوٚر تام تہِ بَرٕنۍ کینٛہہ، تُہۍ ہیٚکِو وٕچھِتھ۔ تھوڑا چھِ تھاوُن بۄن کُنی، ییٚتَتھ اَتھ وَنو بہٕ لاسٹَس، اَتھ کیٛاہ چھِ بیٛاکھ آیٹم پٮ۪وان پٮ۪ٹھ ترٛاوُن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَکھ بوٚر مےٚ اَکھ ڈَبہٕ، وۄنۍ چھِ مےٚ بیٚیہِ بَرٕنۍ کینٛہہ۔ تو فاینلی دوستو، تُہۍ ہیٚکِو وٕچھِتھ، مےٚ مۄکلٲے ڈَبہٕ بٔرِتھ۔ کٔژ ڈَبہٕ مۄکلٲے مےٚ بٔرِتھ؟ زٕ، زٕ، ژور، زٕ، شےٚ، تَتھ گٔے سَتھ ڈَبہٕ بٔرۍ مےٚ اَصٕل پٲٹھۍ، بوٚر مےٚ یِمَن میٚژ وِژ۔ تو وۄنۍ کیٛاہ چھِ مےٚ ضوٚرَتھ؟ وۄنۍ چھِ مےٚ ضوٚرَتھ قلمہٕ، یعنی کَمِکۍ قلمہٕ؟ روز چھِنہٕ آسان روز، تَمِکۍ قلمہٕ۔ کٲشِر پٲٹھۍ کیٛاہ چھِ تَتھ وَنان؟ مےٚ گوٚو مٔشتٕے کٲشِر پٲٹھۍ کیٛاہ تَتھ وَنان۔ اِنٛگلِش پٲٹھۍ چھِ وَنان روز، کٲشِر پٲٹھۍ، مےٚ گوٚو مٔشتٕے۔ آ، گُلاب کُلہِ قلمہٕ چھِ ضوٚرَتھ۔ مطلب، کَم ہی گُلاب، تَتھ منٛز چھِ آسان واریاہ قٕسٕم، کینٛہہ آسان تِم مٔکٕرۍ زات، اَصٕل زات چھِ ضوٚرَتھ، یِم واریاہ اَصٕل آسان۔ اگر کانٛہہ یژھِ اَتھ پٮ۪ٹھ بِزنِس تہِ کھڑا کَرُن، سُہ ہیٚکہِ بِزنِس تہِ کھڑا کٔرِتھ۔ مطلب، بہٕ چھُس کَران شوقہٕ سۭتۍ، تو ویٖڈیو کٔرۍزیو اینڈَس تام واچ۔ گۄڈٕنٮ۪تھ اَنہٕ بہٕ قلمَے گٲرِتھ۔ تو فاینلی دوستو، تُہۍ ہیٚکِو وٕچھِتھ، قلمہٕ أنۍ مےٚ، مےٚ ٲسۍ اَنٕنۍ کَمٕے، مگر مےٚ أنۍ واریاہ۔ بہٕ ہاوو تۄہہِ۔ ویٹ، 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 یِتھی قلمہٕ چھِ اَنٕنۍ۔ زیادٕ مُٹۍ گژھن نہٕ آسٕنۍ کینٛہہ، زٔلی زٔلی۔ تو یِمَن کیٛاہ چھِ اَسہِ کَرُن وۄنۍ؟ یِم چھِ کَرٕنۍ برابر۔ اَسہِ چھِ سَتھ، کٔژ چھِ اَسہِ یِم کٔرمٕتۍ؟ زٕ، زٕ، ژور، زٕ، شےٚ تہٕ اَکھ گٔے سَتھ۔ سَتھ۔ أکِس منٛز لاگو اَسہِ زٕ قلمہٕ أکِس منٛز۔ مگر قلمہٕ گژھن آسٕنۍ اَصٕل، نَم نہٕ کینٛہہ، تِم خراب قلمہٕ نہٕ کینٛہہ۔ تو اَسہِ چھِ کَڑٕنۍ 14۔ ہایٹ تہِ تھاوو یِمَن أسۍ برابر۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، اَکھ قلمہٕ گوٚو تیار۔ اَتھ چھِ تھوڑا یہِ پَن ہیوٚن سایڈَس۔ وۄنۍ چھِ مےٚ یِم لاگٕنۍ أکہِ یِمَن منٛز، یِمَن ڈَبَن منٛز، مگر لاگٕنۍ کِتھ پٲٹھۍ چھِ، بہٕ ہاوو تۄہہِ لاگٕنۍ کِتھ پٲٹھۍ چھِ، کیٛازِکہِ مےٚ چھِ واریاہ ایکسپیٖریَنس یار، مےٚ گٔے 50 ؤری یہِ کٲم کَران۔ اَصٕل پٲٹھۍ تھٲے مےٚ یِم قلمہٕ تیار، تہٕ اَسہِ چھِ لاگٕنۍ ڈَبَس منٛز۔ گۄڈٕنٮ۪تھ چھِ اَکھ لاگٕنۍ، پَتہٕ بیٛاکھ۔ بہٕ ہاوو تۄہہِ اَصٕل پٲٹھۍ، وٕچھزیو تُہۍ۔ گۄڈٕنٮ۪تھ چھِ یِتھ پٲٹھۍ لاگُن، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ لوگ یِتھ پٲٹھۍ، تو پَتہٕ چھِ بیٛاکھ اَسہِ لاگُن اَتھ سۭتۍ۔ او، یہِ چھُ پھِرِتھ لوٚگمُت۔ یہِ لوٚگ پھِرِتھ۔ اَتھ نیران لاسٹَس پھِرِتھ گُلاب یارٕ، کیٛاہ؟ یہِ چھُ ہاوُن یِتھ پٲٹھۍ، آ۔ یِتھ پٲٹھۍ چھِ، یِتھ پٲٹھۍ۔ اَتھ چھِ کِتھ پٲٹھۍ لَگان پَتہ، کُنٛڈ یہِ چھُ نا، یہِ کُنٛڈ یہِ گژھِ بۄن کُن آسُن پھِرِتھ، اَمیُک مطلب گوٚو یِتھ پٲٹھۍ چھِ لاگُن۔ اگر ہیوٚر کُن آسہِ نا کُنٛڈ پھِرِتھ، تیٚلہِ چھِ یہِ پھِرِتھ۔ یِم چھِ برابر میٚژِ تَل والٕنۍ، ہیوٚر بۄن گژھِ نہٕ گژھُن کِہیٖنۍ۔ پَتہٕ چھِ اَتھ تھوڑا چاڑُن أنٛدۍ أنٛدۍ۔ تو تُہۍ ہیٚکِو فاینٔلی وٕچھِتھ، اَکھ گوٚو اَسہِ تیار اَکھ ڈَبہٕ۔ مطلب، بازرٕ چھِ یَتھ کٕنان تقریٖباً 500 رۄپیہِ، تَتھ چھِ آسان سُہ گَملہٕ ہیوٗ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ کوٚر ییٚتہِ تیار فِرٛی یَس منٛز، فِرٛی یَس منٛز یار۔ پَتہٕ اگر کانٛہہ یَژھِ بِزنِس اَمیُک سٹاٹ کَرُن، سُہ ہیٚکہِ اَتھ منٛز واریاہ پونٛسہٕ زیٖنِتھ۔ اگر سُہ گَملہٕ یِتھَے پٲٹھۍ تقریٖباً 2-4 ساس کَرِ، پَتہٕ کٕنہِ سُہ بازرٕ 500، 400 رۄپیہِ چھِ کٕنان، پَتہٕ اگر سُہ 200، 300 کٕنہِ، تُہۍ سوٗنٛچِو پَتہٕ سُہ کوٗتاہ ایماوُنٛٹ چھِ گژھان جمع۔ تو تُہۍ ہیٚکِو وٕچھِتھ، فاینٔلی مۄکلو مےٚ اَتھَن، وٕچھِو اَتھَن کیٛاہ گوٚو مےٚ، اَتھٕ گٔے مےٚ خراب۔ تو قلمہٕ لاجہِ مےٚ یِمَن منٛز اَصٕل پٲٹھۍ۔ وۄنۍ کیٛاہ چھِ اَسہِ کَرُن یِمَن، تہِ تہِ وَنو بہٕ تۄہہِ۔ تُہۍ ہیٚکِو گۄڈٕنٮ۪تھ وٕچھِتھ قلمہٕ کِتھ پٲٹھۍ لَجہِ فِٹ آیَس منٛز۔ وۄنۍ چھِ اَسہِ یہِ کٔنۍ ضوٚرَتھ، یہِ کٔنۍ یُس مےٚ أنۍمٕژ چھِ وایِٹ کٔنۍ۔ تو اَتھ وایِٹ کَنہِ کیٛاہ چھِ کَرُن، تہِ تہِ وَنو بہٕ تۄہہِ، وایِٹ کَنہِ کیٛاہ چھِ کَرُن۔ یہِ چھِ اَسہِ پھاٹاوٕنۍ، اَتھ چھِ نِکۍ نِکۍ پیٖنٛتۍ کَرٕنۍ۔ تہِ تہِ وَنو بہٕ تۄہہِ، تِم کَتھ لَگَن اَسہِ ضوٚرَتھ۔ تو گۄڈٕنٮ۪تھ پھٕٹراوُن أسۍ یہِ کٔنۍ، اَتھ یہِ کَرو لۄکٕٹۍ لۄکٕٹۍ۔ تو فاینٔلی تُہۍ ہیٚکِو وٕچھِتھ، یہِ کٔنۍ پھٕٹرو مےٚ، اَتھ بَنٲے مےٚ نِکۍ نِکۍ۔ اَتھ چھِ ضروٗری وایِٹ کٔنۍ لَگان۔ تو وۄنۍ کیٛاہ چھُ اَتھ مےٚ کَرُن؟ یَتھ منٛز چھِ یِم لاگٕنۍ، کیٛازِکہِ اَمہِ سۭتۍ دِیہِ یہِ زبردست شو۔ لاگو أسۍ اَصٕل پٲٹھۍ، تُہۍ ہیٚکِو وٕچھِتھ۔ اَمہِ سۭتۍ چھِ یہِ شو دِوان، کَمَے کَمَے چھِ لاگٕنۍ، زیادٕ نہٕ کینٛہہ۔ تو فاینٔلی تُہۍ ہیٚکِو وٕچھِتھ، یِم کٔرۍ مےٚ کَمپٕلیٖٹ وایِٹ، یِم کَنہِ پھٔلۍ ترٛٲے مےٚ، یِمو سۭتۍ چھِ یِم گژھان واریاہ خوٗبصوٗرت، یعنی سَجان چھِ۔ تو یِمَن ترٛاوٕ بہٕ آبہٕ رَژھ رَژھ، ضروٗرت چھُنہٕ کینٛہہ، تو ترٛاووکھ کَمَے کَمَے، اَمہِ سۭتۍ روزِ یِمَن تھوڑا تَر ہیوٗ، اَمہِ سۭتۍ روزِ یِمَن تَر، ضروٗرت تہِ چھُنہٕ کینٛہہ، تہٕ اَمہِ سۭتۍ نیرَن تھوڑا جلدی موٗل، بیٚیہِ کیٛاہ۔ تو وۄنۍ گوٚو سٮ۪ٹھاہ یار، تُہۍ ہیٚکِو وٕچھِتھ، اَتھٕ چھِ گٔمٕتۍ مےٚ خراب۔ اگر کانٛہہ اِنسان اَتھ پٮ۪ٹھ یژھِ بِزنِس کھڑا کَرُن، سُہ ہیٚکہِ اَتھ پٮ۪ٹھ بِزنِس تہِ کھڑا کٔرِتھ، یعنی سُہ ہیٚکہِ اَصٕل پٲٹھۍ تَتھ پٮ۪ٹھ پونٛسہٕ تہِ کَمٲیِتھ۔ باقٕے تُہۍ ؤنۍزیو کومٮ۪نٛٹ سیٚکشَنَس منٛز ضروٗر ویٖڈیو کیُتھ اوس۔ مےٚ چھِ پَتہ یہِ اوس اَصٕل، تُہۍ ؤنۍزیو توتہِ یار۔ سٲری ؤنۍزیو پَنٕنۍ پَنٕنۍ راے، بیٚیہِ کٔرۍزیو یوٗٹیوٗب چَنَل میٛٲنۍ سَبسکرایب، فیس بُک پیج تہِ فالو۔ وۄنۍ دِیِو مےٚ اِجازت، خُدا حافظ۔